اور بیان کوٚر نبی رحمت صلی اللہ علیہ وسلمو۔ دپان ییٚلہِ معراجس کھٔتۍ نبی رحمت صلی اللہ علیہ وسلم، فرماوان اتہِ وٕچھُکھ زیادٕ عذابات گژھان مستوراتن، زیادٕ وٕچھکھ عذابٕچ مستحق گژھان مستورات۔ فرمان مستورات اکھ وٕچھکھ، دپان بدصورت، دپان ییٚمِس نہ وٕچھُکھ مس کلس پٮ۪ٹھ، نہ وٕچھُکھ ییٚمِس دند کُنہِ، یِمو چیٖزو سۭتۍ اکھ انسان پہچان چھُ گژھان، نہ وٕچھُکھ ییٚمِس رویس پٮ۪ٹھ ماز، اور نہ وٕچھُکھ ییٚمِس یہِ ہسا یہِ انسٲنی کانٛہہ شکل، دپان بد شکل مستورات۔ وٕچھ اسہِ أکِس وادی منٛز واریاہ مستورات۔ فرمان مےٚ کوٚر عرض، اے جبریل امین علیہ السلام، یِمن کیازِ یہِ عذاب؟ یِمن کیٛاہ دلیل؟ یِمن کمہِ گۄنہٕکہِ سببہٕ چھُ یہِ عذاب گوٚمُت؟ فرماوان بیان کوٚرُس جبریل امین علیہ الصلوۃ والسلام، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ تُہنٛدِ اُمتٕچ تِم مستورات، یِم کلہٕ نَے ٲس آسان پکان۔ ییٚلہِ یِمو انتقال کوٚر، ییٚلہِ یِمو یہِ عالم ترٛوو، رۄبن فرموو ملکن، اے ملکو، یِہنٛدِس کلس دِیِو نارُک پڑٕ سۭتۍ دب، اور تیٖتِس کالس روٗزِو دب دِوان، ییٖتِس کالس نہٕ یِہنٛدیو کلو پٮ۪ٹھ مس گژھِ غٲب کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس تُہۍ وٕچھان چھِو، یِہنٛدۍ یِم دند چھِ غٲب، ییٚمہِ سۭتۍ یِہنٛز شکل چھِ گٔمٕژ بدصورت۔ ییٚمہِ ساتہٕ یِم کائناتس اندر زندگی ٲس بسر کران، یِم ٲسۍ غٲر محرم مردن برونٛٹھ کن اسان گِنٛدان، یِم ٲسۍ سٹال تراوان۔ ییٚمہِ ساتہٕ یِمو یا رسول اللہ صلی اللہ علیہ وسلم انتقال کوٚر، سُہ عالم ترٛووُکھ، عالم برزخٕچ زندگی بسر کٔرٕکھ۔ دپان رۄب چھُ فرماوان، ملکو، یتھ ییٚمِس منع کریاو اسہِ غٲر محرمن برونٛٹھ کن ٲسۍزیو تمہِ طریٖقہٕ پنُن پان پیش کران، زن تہِ گوٚژھ باسُن غٲر انسانس، یہِ مارِ وُنۍ، یہِ کرِ مےٚ سۭتۍ وُنۍ لڑٲے۔ تمہِ حساب وۄنۍ ییٚمِس دُنیاہس منٛز زندگی بسر کر، مگر یہِ ٲس اسُن تراوان۔ فرماوان، اے فرشتو، جہنم منٛز کٔڑِو نارو پڑ اور أمِس نِیِو یِم دند پھلنٲیِتھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ یِم بدصورتی وٕچھو، رویس پٮ۪ٹھ نہٕ ماز کِہیٖنۍ، رویس پٮ۪ٹھ نہٕ مازٕ ٹُکرٕ کِہیٖنۍ، یِمن مستوراتن۔ دپان وادی اکھ وٕچھکھ معراج چہِ رٲژ منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، وٕچھن وول نبی رحمت صلی اللہ علیہ وسلم، بیان کرن وول جبریل امین علیہ السلام، ملکن ہُنٛد سردار۔ اللہ اکبر۔ دوٚپُس، دپان تُہۍ یہِ رویس پٮ۪ٹھ چھُوکھ وٕچھان، یِمن چھُنہٕ مازٕے کِہیٖنۍ، یِمن چھَنہٕ شکلٕے، یہِ کیٛاہ دٔلیٖل؟ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِم گرِ ٲسۍ نیران، یِم ٲسۍ پنُن پان سجاوان، اور زیادٕ ٲسۍ یِم سجاوان پنُن روے۔ غرض و غارت اوس یُتُے آسان، مےٚ کُن وٕچھِتھ گژھِ غٲر انسان خۄش گژھٕنۍ۔ غرض و غارت اوس یِمن اظہار آسان، ییٚلہِ غٲر انسانس، غٲر مردس مےٚ کُن نظر پیٚیہِ، یہِ گوٚژھ خۄش گژھُن، یہِ گوٚژھ دَپُن، اوہو، کۭژاہ خوشکِل مستورات چھِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ گۄنہٕکۍ سبب دُنیاہس اندر باسیو ییٚمِس مستوراتہِ پنُن پان اعلیٰ، مستوراتن منٛز اعلیٰ، خوٗبصوٗرتی منٛز اعلیٰ، ہر لحاظ اعلیٰ۔ مگر ییٚلہِ یِم انتقال پُرملال کوٚر دُنیا اندر، رۄبن بِگٲڑ أمۍ سٕنٛز شکل۔ رۄبن دوٚپُس، نیر وۄنۍ بِگاڑ بہٕ چٲنۍ سُہ شکل، یتھ شکلہِ مُتعلق ژےٚ مےٚ وَنیٛاوُے، ییٚلہِ گرِ ٲسکھ نیران، پردٕ کٔرِتھ ٲسۍ زِ نیران رویے زٔمیٖنس پٮ۪ٹھ۔ اکثر چھِ یِم چیٖز نمودار سانٮ۪ن گرن اندر۔ گرِ روزو أسۍ مٔکریر پٮ۪ٹھ، گرِ لاگو أسۍ مٔکٕرۍ پلو، مگر ییٚمہِ ساتہٕ اَسہِ کُن گژھُن آسہِ سانٮ۪ن ماجن بیٚین، أسۍ چھِ سِنگار کٔرِتھ نیران، أسۍ چھِ پنُن پان پہراوان۔ ٹھیک ہے، صفائی کرنا ٹھیک ہے، لباس لٲگِو اعلیٰ، لباس لٲگِو اصل، کانٛہہ ممانعت چھنہٕ۔ پنُن پان تھٲیِو صاف، کانٛہہ ممانعت چھنہٕ۔ مگر اگر اتھ منٛز غرض اوس، مےٚ گٔژھۍ 10 نفر تعریف کرٕنۍ، یہِ کۭژاہ حسیٖن چھِ تہٕ جمیٖل چھِ، یِم کوتاہ رُت لباس چھُ لوگمُت، تیٚلہِ چھُ یہِ وبال پانس خٲطرٕ، تیٚلہِ چھُ یہِ عذاب پانس خٲطرٕ۔ قرآنن کیا بیان، من جلابیبہن۔ ییٚلہِ تہِ تُہۍ گرِ نیٖرِو، زیٖٹھ ژادر ترٲیِو پانس پٮ۪ٹھ، زیٖٹھ ژادر ٲسۍزیو پانس ولان، اتی ٲسۍزیو نیران مستوراتن۔ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، یُس زن تُہۍ وٕچھِو، یِم ترٛےٚ عذاب چھِ أمِس مستوراتہِ، ییٚمِس چھُنہٕ دند کِہیٖنۍ، ییٚمِس چھُنہٕ رویس پٮ۪ٹھ ماز کِہیٖنۍ، ییٚمِس چھُنہٕ کلس پٮ۪ٹھ مس کِہیٖنۍ۔ دوٚپنس، یہِ چھُ ییٚمۍ سُنٛد سبب، یہِ ٲس گرِ نیران پنُن پان پہرٲیِتھ، تاکہِ لُکھ گٔژھۍ میٲنۍ تعریف کرٕنۍ، لُکھ گٔژھۍ میٲنِس حُسنس کُن وٕچھِنۍ۔ ییٚلہِ أمۍ انتقال کوٚر، رۄبن بِگٲڑ أمۍ سٕنٛز شکلٕے۔ بیان چھُ یِوان کرنہٕ حدیث پاکس اندر، دپان، یُس مستورات امہِ غرضہٕ نیرِ، دپان، ییٚلہِ یہِ انتقال چھِ کران، دپان، مرنہٕ پتہٕ ییٚلہِ أمِس سوال و جواب چھِ ملک ہٮ۪وان، یِم رۄبن ڈیوٹی چھِ تھٲومٕتۍ فرشتن، دپان، اگر یہِ گۄناہ سۭتۍ اوسُس، توبہٕ کوٚرُن نہٕ کِہیٖنۍ، توبہٕ بغٲرٕے کوٚرُن انتقال، یِم گۄناہ چھِ سۭتۍ، دپان، نہ دِیَس پروردگار کائنات پنُن دیٖدار، نہ دِیَس پروردگار کائنات نبی سُنٛد دیٖدار مرنہٕ پتہٕ۔ یوٗتاہ بوٚڑ گۄناہ چھُ یہِ۔ اَسہِ چھُ باسان بظٲہِر پننہِ جایہِ زیادٕ طور عام اَسہِ گوٚمُت وٕنکٮ۪ن، کُنہِ جایہِ آسہِ کانٛہہ تہِ مسلہٕ، أسۍ کڑوکھ مستورات۔ مگر ییٚمہِ ساتہٕ یِہے مستورات پگاہ گریبانس اَسہِ تھپھ ترٛایہِ، میانہِ بایا، میانہِ اولادا، میانہِ خاندارا، میانہِ مالیا، اگر ژےٚ پتہ ٲسٕے، ژٕ اوسُکھ واز تہِ بوزان، ژےٚ اوسُتھ قرآن تہِ پوٚرمُت، ژےٚ اوسُکھ حدیث تہِ بوزان، ژےٚ ٲسِتھ حدیث تہِ پٔرمٕتۍ، ژٕ کیازِ اوسُکھ اَسہِ برونٛٹھ ترٛاوان؟ اگر ژےٚ پتہ ٲسٕے پگاہ گژھِ نہٕ مےٚ خۄداے سُنٛد دیٖدار، اگر ژےٚ پتہ ٲسٕے پگاہ گژھِ نہٕ مےٚ نبی سُنٛد دیٖدار مرنہٕ پتہٕ تہِ کِہیٖنۍ، ژےٚ کیازِ کٔرتھس بہٕ گۄناہس منٛز مُلوث؟ ژےٚ کیازِ تھوٚوُتھ نہٕ میون خیال؟ ژےٚ کیازِ بٲوتھ نہٕ اَسہِ اصلٕچ وتھ؟ انسان نماز باوجود، تہجد گُزار آسنہٕ باوجود، قرآن پرنہٕ باوجود پھسہِ یہِ پننیو عملو کِنۍ پانے۔ کیازِ؟ وقتس تھوٚو نہٕ یِم خیال۔ اکثر ییٚلہِ وٕنکیٚن أسۍ سماجس کُن نظر چھِ ترٛاوان، یہِ وٕچھِو گۄڈنیُک عذاب یِمن أکِس وادی منٛز یِمن مستوراتن فرماوان، یِم وٕچھِکھ اتھ عذابس منٛز گرفتار۔ ییٚمہِ ساتہٕ أسۍ سماجس نظر چھِ ترٛاوان، کُنہِ جایہِ گُزریو کانٛہہ، مۄہنِس چھُنہٕ پرٛژھنُے کانٛہہ۔ مستورات ؤژھ، پنُن پان پہرووُکھ، ؤژھ تہٕ درٛاے۔ فلٲنی جایہِ چھُ نفر گُزریومُت، ؤتھِو گژھو۔ فلٲنی جایہِ چھُ تعزیت تہٕ ؤتھِو نیرو۔ فلٲنی جایہِ چھُ یہِ ہسا کُنہِ جایہِ نکاح مجلس تہٕ ؤتھِو نیرو۔ گٮ۪وَن مجلس چھُ تہٕ ؤتھِو نیرو۔ مگر بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم اور صحابن درمیان چھُ بیان کرنہٕ، اے میانیو صحابو، ییٚلہِ میٲنِس اُمتس یہِ حال واتہِ، یُس حال مےٚ جبریل امین علیہ الصلوۃ والسلامن ہوو معراج چہِ رٲژ منٛز تِمن مستوراتن نیُن، یِم پنُن پان، پنُن روے ٲسۍ سجاوان، غٲر محرمن منٛز ٲسۍ بیٚہوان۔ پتہٕ اوسُکھ غرض و غایت آسان یُتُے، یِم گٔژھۍ مےٚ کُن نظر ترٛاوٕنۍ، یِم گٔژھۍ تعریف کرٕنۍ، واہ کۭژاہ خوٗبصوٗرت تہٕ حسیٖن و جمیٖل چھِ یہِ مستورات۔ مگر بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم صحابن درمیان، گٔے میانیو صحابو، ییٚلہِ یہِ مستورات انتقال چھِ کران، پتہٕ اگر نہٕ توبہٕ اوسُن کوٚرمُت کِہیٖنۍ، اتھ چھِ اکھ انسان سٕنٛدِ خٲطرٕ، اگر انسانس غلطی گوٚو، رۄبن چھُ دروازٕ تھوٚومُت یَلہٕ، توبہٕ کٔرِو مرنہٕ برونٛٹھ، بہٕ کرو مغفرت۔ کیازِ زٲلِو پنُن وجوٗد؟ کیازِ زٲلِو پننہِ چشمہٕ نارِ جہنمس منٛز؟ کٔرِو توبہٕ، بہٕ کرو مغفرت۔ اگر یہِ گۄناہ اوسُکھ سۭتۍ، دپان رۄب چھُ تیوٗت ناراض آسان، دپان پنُن دیٖدار دِیَس نہٕ کِہیٖنۍ، نبی سُنٛد دیٖدار دِیَس نہٕ کِہیٖنۍ۔ ییٚمِس انسان سٕنٛدِ کھۄتہٕ بدقسمت کُس چھُ؟ تعزیتس اوس گژھُن مٔہنِس، یہِ گژھِ، یہِ پرِ جنازٕ، یہِ کرِ کٲم، یہِ سارِ، یہِ کرِ، یہِ ہسا یہِ دعا منگہِ میتس خٲطرٕ، اوٚتتھن گژھِ۔ اسے تعاوُن ژھُن یتھ قومس۔ مگر حدیثس منٛز چھُ یِوان بیان کرنہٕ، یہِ مستورات رٹہِ پگاہ ییٚمِس پننِس مٲلِس، یہِ مستورات رٹہِ پگاہ ییٚمِس پننِس اولادس۔ اگر ژےٚ پُشرِ جامعس منٛز بوٗزُتھ، پتہٕ کیازِ ووٚنُتھ نہٕ ژےٚ؟ اگر ژےٚ پتہ ٲسٕے اسہِ سۭتۍ گژھن یِم واقعہ، دُنیاہس منٛز تہِ تھٲیِو أسۍ کِچنس تحت ماتحت، دُنیاہس منٛز تہِ ہووُے نہٕ اَسہِ قرآن کیٛاہ گوٚو۔ صرف دوٚپُکھ سِنۍ گژھِ نہٕ سَتھ تَگٕنۍ رَنٕنۍ۔ صرف دوٚپُکھ پرٛٮ۪س چھَتھ نہٕ کٔرمٕژ پَلوَن۔ گَرَس منٛز آسہِ معموٗلی کسر، ڈون پھَش روزِ دِنَے، أسۍ ڈانٛٹوَن مستوٗرات، أسۍ ڈانٛٹوَن کوٗر، أسۍ ڈانٛٹوَن خاندارِنۍ۔ بتس منٛز آسہِ ہیرٕ پھیرٕ، سِنِس منٛز آسہِ ہیرٕ پھیرٕ، یکدم کروس پکڑ۔ مگر یِمن چیٖزن ہُنٛد تہِ چھُ اَسہِ خیال تھاوُن، یِمن چیٖزن پٮ۪ٹھ تہِ چھُ اَسہِ گرس منٛز تبلیغ کرُن۔ کیازِ کہِ ہر کٲنٛسہِ انسانس ذمہ دارس آسہِ مرنہٕ پتہٕ پوش۔ امہِ پتہٕ کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم، دوٚپُن، بیٛاکھ وادی وٕچھ اَسہِ۔ کیٛاہ وٕچھ؟ بیٛاکھ وادی وٕچھ اَسہِ۔ دپان یِمن اتہِ تہِ وٕچھ اَسہِ واریاہ مستوٗرات۔ دپان یِم تہِ وٕچھ اَسہِ عذابس منٛز گرفتار۔ مگر یِمن مستوٗراتن کیٛاہ چھُ عذاب؟ دپان بوٚڑ بار اکھ وادی اکھ وٕچھ اَسہِ معراج چہِ رٲژ منٛز۔ دپان یِمن چھِ یِمن زبانن منٛز آمُت کُنڈٕ تراونہٕ۔ کیٛاہ چھُکھ آمُت تراونہٕ؟ کُنڈٕ تراونہٕ۔ دپان اتھ کُنڈس کُن چھِ آمٕژ یِم اویزان تراونہٕ اور یِم چھِ بارو دِوان اور یِم چھِ آمٕژ لٹکاونہٕ۔ مےٚ کوٚر عرض، اے جبریل امین علیہ السلام، اللہ اکبر، یِمن مستوٗراتن کیازِ یہِ عذاب؟ زبانَے اکھ اویُل چیٖز چھُ، معموٗلی تکلیف چھُ آسان انسانس، توٚت چیٖز چھُنہٕ تراوان زبانہِ منٛز کِہیٖنۍ، کتھ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ معموٗلی تۭرِ سۭتۍ یا بُخار سۭتۍ چھُ انسانس یِوان ٲس پھٔلِتھ۔ یہِ چھُ کۭتیاہ چیٖز استعمال کران، یہِ چھُنہٕ ہٮ۪کان کانٛہہ چیٖز کھٮ۪تھ کِہیٖنۍ، ما چھُ ہٮ۪کان؟ مگر معراج چہِ رٲژ وٕچھکھ کینٛہہ مستوٗرات، یِمن وٕچھُکھ کُنڈٕ ترٲوِتھ زبانن اور یِم وٕچھِکھ الہِ اویزان اور فرشتہٕ چھِ پِٹٲے کران۔ دپان، مےٚ کوٚر عرض، اے جبریل امین علیہ السلام، یِمن کیازِ یہِ عذاب؟ یِمن کیٛاہ دلیل؟ دپان جبریل امین علیہ الصلوۃ والسلام فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ تِم مستوٗرات۔ یِم دِن پانے، یِمن چھُ پتہ۔ دپان عرض کوٚر نبی رحمت صلی اللہ علیہ وسلم، اے جبریل امین علیہ السلام، یِمن کیٛاہ یوٗتاہ بوٚڑ گۄناہ گوٚمُت کہِ یِم چھِ زبانن آمُت یہِ ہسا گنٛڈ کرنہٕ، یِم ؤتھۍ یہِ حظ یہِ چندٕ کرنہٕ، دِل کھوٗلِتھ ییٚمِس یہِ حوٚب آسہِ، توفیٖق آسہِ، یِم کرن یِمن یہِ ہسا یہِ عنایت۔ دوٚپُن، جبریل امین علیہ الصلوۃ والسلامو کوٚر عرض، دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ تُہنٛدِ اُمتٕچ تِم مستوٗرات۔ مسجد شریفس خٲطرٕ حظ، ونٛدٕ چھُ آز، اگر کانٛہہ نماز پرِ کملن پٮ۪ٹھ، گرم کملن پٮ۪ٹھ، ثواب چھُ گۄڈٕ تٔمسٕے تران، ییٚمۍ انسانن اتھ منٛز پنُن حصہٕ آسہِ ترٛوومُت۔ ییٚمِس یہِ توفیٖق آسہِ، مسجد شریفس خٲطرٕ انن یِم گرم کملہٕ اور یہِ لگہِ یتھ، یہِ ہسا مسجد شریفس تلہٕ، یہِ ہسا ییٚمِس تہِ یہِ توفیٖق آسہِ، سُہ دِیہِ، دِل کھوٗلِتھ دِیہِ، پتہٕ تہِ ہیٚکہِ دِتھ، وٕنکٮ۪ن تہِ دِیہِ، ییٚمِس یِتھ پٲٹھۍ توفیٖق باسہِ، سُے نِیہِ پنُن حصہٕ اتھ منٛز، کیازِ اتھ پٮ۪ٹھ یی نماز پرنہٕ، گۄڈٕنیُک ثواب آسہِ تٔمسٕے انسانس، ییٚمۍ اتھ منٛز پنُن حصہٕ آسہِ ترٛوومُت۔ تو فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ تُہنٛدِ اُمتٕچ تِم مستوٗرات، یِم بد کلٲمی ٲس کران پننِس خاندارس سۭتۍ، یِم بُربل وہو تہٕ وہوڑ ٲس کران پننِس خاندارس مستوٗرات، اور یِم غٲبت ٲسۍ کران، یِم منافقت ٲسۍ کران، یِم چُغل خوری ٲسۍ کران، یِم فساد ٲسۍ پھٲلاوان۔ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ دُنیاہَس اندر پننِس خاندارس زیادٕ وہو کران، لعن طعن کران، تٔمِس ٲس نہٕ کتھ دِوان کرنہٕ کِہیٖنۍ۔ پننِس خاندارس ٲسۍ یِم بُربل ونان، ناجٲیز الفاظ ونان۔ دوٚپمَس، ییٚلہِ یِمو انتقال کوٚر، پروردگار کائناتن دیُت ملکن حکم، دوٚپُکھ، اے ملکو، یہِ کُس مستوٗرات؟ یہِ حظ چھِ فلٲنی مستوٗرات۔ تَلہٕ أمِس کٔرِو چیک۔ یِم چھا پننِس خاندار سٕنٛز مکمل حُکمن ہٕنٛز تابعدٲری کٔرمٕژ؟ تہٕ أمِس ما چھِ غٲبت؟ یِم ما چھِ کانٛہہ فساد پھٲلومُت؟ یِم ما چھِ چُغل خوری پھٲلٲومٕژ؟ یِم ما چھِ فساد پھٲلومُت؟ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ہا چھِ تُہنٛدِ اُمتٕچ تِم مستوٗرات، یِم یتھ گۄناہس منٛز ٲسۍ مُلوث۔ ییٚلہِ یِمو انتقال کوٚر، رۄبن دیُت ملکن حُکم اور ملکو تُج یِم مستوٗرات، أنِکھ یتھ وادی منٛز۔ زبٲنۍ کوٚر یکھ زوٚد، اتھ منٛز ترٛٲیکھ نارو زنجیٖر، اتھ منٛز ترٛٲوکھ اویزان۔ تا دورِ قیامت روزن یِم یِتھے پٲٹھۍ اتھ عذابس منٛز گرفتار۔ گوٚو معلوم چھُ سپدان میانیو بزرگو، نوجوانو، اسہِ چھُ باسان کٲنٛسہِ ہٕنٛز غٲبت کرٕنۍ چھِ سہل۔ خاندارس کٔرۍ خاندارِ وُہو جوڑا، أمِس چھُ باسان مےٚ چھِ سہل۔ خاندارس اوس واپس، أمِس چھُ باسان مےٚ کوٚر کُس تام کمال۔ خاندار تھووُن کھوژنٲیِتھ۔ پننہِ جایہِ چھُ آسان أکِس مستوٗراتہِ خیال، مےٚ ہیوٗ بہادُر چھُنہٕ کٕہٕنۍ۔ اکھ مستوٗرات چھِ کوٗشِش کران، بٕے خرچاو دُکانُک پونٛسہٕ تہِ، بٕے گژھٕ بازر تہِ، بٕے اَنہٕ کپُر تہِ، بٕے اَنہٕ وردن تہِ، بٕے گژھٕ کاندرِس نِش تہِ، بٕے گژھٕ سماوار اَننہِ تہِ، بٕے گژھٕ، یہِ ہسا یہِ، موٚٹ آسہِ اَنٕنۍ تہِ گژھٕ بٕے، مےٚ چھُنہٕ تگنٕے أمِس خاندارس۔ وقتی طور چھِ یہِ بہادُر، مرنے کے بعد کیا ہوگا، اللہ بہتر جانتا ہے۔ وقتی طور باسہِ أکِس مستوٗراتہِ، میٲنِس خاندارس چھَنہٕ پَیی، میٲنِس گوٚبرِس چھَنہٕ پَیی، یِمن کیٛاہ تَگہِ اورٕ چیٖز اَنُن۔ وقتی طور باسہِ أمِس پَنُن پان بہادُر۔ کب تک؟ کۭتِس کالس؟ 50 ؤرین، 60 ؤرین، 100 ؤریس؟ کۭتِس کالس کرِ یہِ اکھ مستوٗرات پنُن پان بہادُری منٛز پیش؟ آخر مرنا ہے۔ ٲخٕر کار چھُ أمِس یہِ عالم ترٛاوُن، یہِ دُنیا ترٛاوُن۔ مگر بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم صحابن، اے میانیو صحابو، مےٚ وٕچھ مستوٗرات زبٲنۍ گنٛڈ کٔرِتھ، نارو زنجیٖر کُن آویزان۔ یِم ٲسۍ زیادٕ کلام کران، یِم ٲسۍ نہٕ کتھٕے دِوان خاندارس دُنیاہس اندر کرنہٕ، یِمن چھِ تفتیٖش لٔگِتھ۔ اللہ اکبر۔ لہذا یِمن چیٖزن ہُنٛد چھُ تھاوُن خیال أکِس مستوٗراتہِ واریاہ زیادٕ۔ پننِس خاندارس سۭتۍ کِتھ پٲٹھۍ چھُ کلام کرُن، مگر خاندارس تہِ پزِ تی کرُن، نتہٕ خاندار دپہِ، "آز بوٗز مےٚ واز، ہو مستوٗراتن چھُ جُکِتھ روزُن، یورٕ گٔژھِتھ لاگٮ۪س تفتیٖش۔ ژٕ مرنہٕ پتہٕ ترٛاوِ نہٕ ژےٚ کانٛٹہٕ نالہِ تہٕ ژٕ چھُکھا مےٚ واپس وۄتھان؟" ییٚمِس تہِ پزِ ماے محبت، یِتھ پٲٹھۍ ماے محبت ہیٚچھنٲے أسۍ نبی رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ یِوان کُنہِ ساتہٕ سفرٕ پٮ۪ٹھ، اُمہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس آسان ژوٚٹ بناوان، فرماوان، ییٚلہِ یِمن تھکاوٹ ٲس یِوان، یِمن اوس یورے ونان نبی رحمت صلی اللہ علیہ وسلم، "اے عائشہ، تلہٕ ژٕ بیٚہہ سایٹس، بہٕ بناو پانے ژوٚچہِ۔" ییٚلہِ تھکاوٹ ٲس یِوان اُمہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، پانے اوس نبی رحمت صلی اللہ علیہ وسلم فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، دپان اوسُس، "تلہٕ اتہِ دِ یہِ بانہٕ یوٗرۍ، بہٕ ہٮ۪مہٕ یِمن ساوجن دۄد۔" ییٚلہِ باسان اوس، تھکاوٹ آیہِ اُمہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، فرمان اوسُس، "اے عائشہ، تلے جاڑو دِ یوٗرۍ، آز ڈُوٕ بہٕ پانے۔" اللہ اکبر۔ مٔنٛزۍ پیٚیی ژےٚ بستر ترٛاوُن، نتہٕ دپکھ بہٕ چھُس، یہِ ہسا یہِ، زنانن ہٕنٛز کٲم کران۔ نہ، نہ، نہ۔ ییٚمہِ ساتہٕ بستر ترٛایکھ پانس پانے، دٔپۍ زِ یہِ چھُ نبی سُنٛد سُنت۔ ییٚمہِ ساتہٕ ژٕ گان پیٚیی گٲو چاونہِ گژھُن، یہِ دٔپۍ زِ نہٕ کینٛہہ، نتہٕ گال گژھی مۄہنیو ٲسۍتٕے، خاندار ٲسۍتٕے، کہِ مےٚ کیٛاہ پیوٚو وۄنۍ نُٹہٕ کھٮ۪تھ، بانہٕ ہٮ۪تھ گان گژھُن گاو چاوٕنۍ؟ یہِ چھِ زنانن ہٕنٛز کٲم۔ نہ، نہ، یہِ تھٲوِو نہٕ ذہنس منٛز۔ دٔپۍ زِ یہِ چھُ نبی سُنٛد سُنت۔ اگر جاڑو پیوٚوُے مٔنٛزۍ تُلُن، خانداری اوس تکلیف، پتہٕ دیُتُتھ یہِ ہسا جاڑو، یہِ زٲنۍ زِ نہٕ بہٕ چھُس مرد، بہٕ چھُس مُلٲزِم، بہٕ چھُس افسر، یا بہٕ چھُس مولوی، یا بہٕ چھُس عٲلِم۔ یہِ زٲنۍ زِ نہٕ پننہِ جایہِ تکبر تہٕ گُمنڈ کینٛہہ، یا یہِ زٲنۍ زِ نہٕ پننہِ جایہِ کہِ مےٚ گٔے گال۔ نہ، ژٕ تھٲیزِ مدِ نظر، اگر مےٚ جاڑو دیُت، یہِ چھُ نبی سُنٛد سُنت۔ ییٚمہِ ساتہٕ مۄہنیو تہِ آسہِ اَمہِ آیہِ، زنان مۄہنیو تہِ کرٮ۪س تِژھٕے قدر، نہ گژھِ ہۄے گرفتار گۄنہن منٛز تہٕ نہ گژھِ ہۄے گرفتار گۄنہن منٛز۔ رب الکائنات دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔